اوس ما کران بیان، دپان نفرا آو جُکان جُکان ووت امام صادق علیہ السلامس نِش۔ امام جعفر صادق چھِ حج کران، أتی خانہ کعبس لرِ لوٚر روٗد۔ امام صادق چھُ بِہِتھ، دچھ چھس اتھس کٮ۪تھ۔ مےٚ کوٚر امہِ برونٛہہ تہِ یہِ واقعہ، مگر سُہ چھُ اکھ واقعہ، یہِ چھُ بیٛاکھ واقعہ، یِم چھِ زٕ واقعہ ہی ہی۔ دۄنوٕنی واقعن منٛز چھُ دچھِ ہُنٛد واقعہ۔ نفر آو، دوٚپنس، "مولا، بہٕ چھُس غریٖب، کینٛہہ پونٛسہٕ دِتم تہٕ بہٕ گژھٕ ہا أمیٖر۔" مولاہن تُل دچھِ گُرُن، رٹھ۔ امام جعفر صادق علیہ السلام، رٹھ سا۔ "مولا، امہِ سۭتۍ کیٛاہ اندِ مےٚ؟ ووٚنُے پونٛسہٕ، دچھِ سۭتۍ اندِ نہٕ مےٚ۔" دوٚپنس، "اندِ نہ کِہیٖنۍ؟" دوٚپنس، "کِہیٖنۍ۔" ٹھیٖک چھُ، ووٚتھ تہٕ درٛاو نفر۔ امام صادق دوٚپنس، "نیر خۄدایس حوالہٕ۔" ہُتٮ۪ن گوٚو أمِس پچھتاوا، مےٚ کیٛاہ کوٚر واپس؟ امام سٕنٛدِ اتھُک غذا کوٚرُم واپس۔ آ، "مولا، مےٚ دِ وۄنۍ بیٚیہِ۔" دوٚپنس، "وۄنۍ چھُنہٕ چلان تہِ، نیر خۄدایس حوالہٕ، یہِ چھُنہٕ چانہِ ناوٕ آمُت لیکھنہٕ، یہِ چھُنہٕ رِزقٕے چون، بہٕ کیٛاہ کرٕ؟ ژےٚ کوٚرُتھ دَکہٕ اَتھ رِزقس، ژےٚ کوٚرُتھ دَکہٕ اَتھ رِزقس۔" أتھۍ منٛز آو بیٛاکھ، "مولا، مےٚ دِ تہٕ کینٛژھا در راہِ خۄدا۔" امام جعفر صادق علیہ السلامن تُل بیٚیہِ یِہوٚے دَچھِ گُرُن، "رٹھ سا۔" یعنی أمۍ یہِ دَچھِ گُرُن اَتھس کٮ۪تھ روٚٹ أمۍ بیٚکۍ نفرن، أمۍ کوٚر شُکر بَننے خۄدایہِ، ژٕ وٕچھ کیٛاہ میلیو مےٚ۔ مولاہن دوٚپنس، "نہ رُک، ژےٚ ما چھُے پونٛسہٕ ضوٚرتھ؟" دوٚپنس، "اہن حظ۔" دوٚپنس، "کوٗتاہ؟" دوٚپنس، "2000 درہم، 2000 دینار۔" امام صادق پھیوٗر پننٮ۪ن دوستن أنٛدۍ أنٛدۍ، "تۄہہِ ما چھُو 2000 دینار چندس منٛز کینٛہہ؟" سۄمبرٲنۍ سۄمبرٲنۍ، "رٹھ سا، أمۍ گٔے 2000 دینار۔" دوٚپنس، "مولا، ژےٚ کتہِ چھِ لٔجی پاے؟" دوٚپنس، "ژےٚ کوٚرُتھ نا شُکرِ خۄدا؟" کیٛازِ یہِ چھُنا خۄداے سُنٛد حُکُم چھُنا یہِ، "لئن شکرتم لأزیدنکم۔" ژٕ یوٗت کرکھ شُکرِ خۄداے، تیوٗت دی خۄداے رِزق ژوٚر، رِزق دی ژوٚر۔ وۄنۍ کینٛہہ کالٕے گوٚو، ہُہ روٗد شُکُر کران، ہُہ روٗد شُکُر کران، ہُہ روٗد شُکُر کران۔ پتہٕ فرماوان مسما، اگر یہِ شُکُر روزِ ہا کران، امام صادق علیہ السلام روزِ ہا أمِس دِوان۔ أمۍ ژوٚٹ أتی پتہٕ شُکُر، امامن کوٚر اتھٕ بنٛد۔ گوٚو، اکھ گژھِ خۄداے سُنٛد شُکُر تہِ، بیٚیہِ گژھِ خۄدایَن ییٚمہِ سٕنٛدِ ذٔریعہٕ ژےٚ کانٛہہ چیٖز دیُتنَے، تٔمۍ سُنٛد شُکُر تہِ کرُن۔ زٕ شُکُر چھُ۔ اکھ گوٚو شُکرِ مُنعِم، ییٚمۍ ژےٚ نعمت دِژنَے۔ بیٛاکھ گوٚو شُکرِ واسطۂ نعمت، ییٚمہِ سٕنٛدِ دٔسۍ ژےٚ نعمت وٲژٕے، تٔمۍ سُنٛد شُکُر۔ علم دیُت مےٚ خۄدایَن، اُستاد سُنٛد شُکُر چھُنا مگر کرُن، أمۍ سٕنٛدِ ذٔریعہٕ دیُتنم نا۔ بہٕ اوٚنُس دُنیاہَس خۄدایَن، مٲلِس ماجہِ ہُنٛد شُکُر چھُنا مےٚ ادا کرُن، یِہِنٛدے ذٔریعہٕ اوٚننَس نا۔ توے اوس ییٚلہِ تہِ کتھ وتھِ ہے رسول اکرم صلی اللہ تعالیٰ علیہ وآلہ وسلمس برونٛہہ کنہِ، کُنہِ دۄہ آسہِ ہے پننٮ۪ن ازواجن منٛز بِہِتھ رسول اکرم، پننٮ۪ن صحابین منٛز بِہِتھ، دۄن نفرن ہُنٛد اوس پھِران تہٕ پھِران رسول اکرم۔ کٔمۍ سُنٛد، کٔمۍ سُنٛد؟ حضرت خدیجۃ الکبریٰ سلام اللہ علیہا، بیٚیہِ سرکار حضرت ابو طالب علیہ الصلوۃ والسلام۔ رسول اکرم اوس ہمیشہ فرماوان صلی اللہ تعالیٰ علیہ وآلہ وسلم، دپان ٲسۍ، "خۄداے کٔرِن مغفرت میٲنِس پیٚترس، میٲنِس یَجہِ بابس حضرت ابو طالب علیہ الصلوۃ والسلامس، تٔمۍ دیُت سورُے چھپہِ دیٖنس۔" مٔنٛزۍ اگر پننٮ۪ن ازواجن منٛز بِہِتھ ٲسۍ رسول اکرم صلی اللہ تعالیٰ علیہ وآلہ وسلم، پتہٕ اوس فرماوان رسول اکرم، "خۄداے کٔرِن مغفرت جناب خدیجۃ الکبریٰ سلام اللہ علیہا، سورُے دیُت تٔمۍ دیٖنس۔" کینٛہہ ازواج وس، تِمو ووٚنُس، "یا رسول اللہ، ییٚلہِ تہِ بیٚہوان چھُکھ، ییٚلہِ تہِ تعریٖف کران چھُکھ، تیٚلہِ چھُکھ ہمیشہِ ناو ہٮ۪وان کٔمۍ سُنٛد؟ جناب خدیجۃ۔ سٲنۍ تعریٖفا چھَنا زانٛہہ؟ سون تہِ ؤنۍ زِ، اَتہِ چھا صرف لیکھِتھ جناب خدیجہ، حضرت رسول نازنین، نبی الکریم، حضرت محمد مصطفیٰ صلی اللہ تعالیٰ علیہ وآلہ وسلم فرمونکھ، کتہِ جناب خدیجہ تہٕ کتہِ باقٕے؟ کتہِ حضرت خدیجہ تہٕ کتہِ باقٕے؟ تٔمۍ دیُت مےٚ تمہِ وِزِ ساتھ، ییٚمہِ وِزِ بہٕ زمانن یلہٕ ترووُس۔ تٔمۍ کوٚر تمہِ وِزِ پنُن پونٛسہٕ دیٖنس پٮ۪ٹھ خرٕچ، ییٚمہِ وِزِ نہٕ دیٖنس کانٛہہ یٲری کرنہٕ خٲطرٕ تیار اوس۔ تٔمۍ کٔر تمہِ وِزِ مےٚ ہمدردی، ییٚمہِ وِزِ زمانن بہٕ یلہٕ تروو، ییٚمہِ وِزِ نہٕ کٲنٛسہِ مےٚ ہمدردی کٔر۔ بہٕ مٔشراوا جناب خدیجہ سُنٛد احسان؟ دیٖنِ اسلامس چھُ دۄن نفرن ہُنٛد احسان۔ اکھ چھُ سرکار حضرت ابو طالب علیہ الصلوۃ والسلام سُنٛد احسان، بیٚیہِ جناب خدیجۃ الکبریٰ سلام اللہ علیہا سُنٛد احسان۔ صلوات۔